اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ لا حول ولا قوة الا باللہ العلی العظیم۔ اما بعد، فقال اللہ الحکیم فی محکم کتابہ، بسم اللہ الرحمن الرحیم۔ انما الصدقات للفقراء والمساکین۔ سامعین و ناظرین، السلام علیکم۔ یُس موضوع چھُ، سُہ چھُ فقیٖر تہٕ مسکیٖنن نسبت سانہِ ذمہٕ دٲری۔ رحلتِ امام خمینی رضوان اللہ تعالیٰ علیہ سٕنٛدِس اتھ پٮ۪ٹھ چھِ أسۍ گۄڈٕنیتھٕے امام زمان عجل اللہ تعالیٰ فرجہ و رہبر انقلابس اور تمام تِمن یِم یتھ پروگرامس وٕچھان چھِ، تِمن تہِ تسلیت عرض کران۔ عزیزانِ گرامی، ماہِ مبارک رمضان، یُس زن تہٕ وۄنۍ اکھ یا زٕ دۄہ بچے، اتھ منٛز کوٚر أکۍ انسانن اصل پٲٹھۍ یہِ درک، اصل پٲٹھۍ یہِ احساس کہِ یُس زن تہٕ یہِ روزٕ أکۍ مُسلمانن تھایہِ، اتھ منٛز بۄچھِ ہوٚت روزُن، اتھ منٛز تریشہِ ہوٚت روزُن، ییٚلہِ زن تہٕ روزن ہُنٛد اکھ فلسفہٕ تہِ چھُ یِہوٚے کہِ تاکہِ ژےٚ گژھِ احساس یِمن غریٖبن ہُنٛد، ژےٚ گژھِ احساس یِمن فقیٖرن ہُنٛد کہِ یِم کۭتیٛاہ سختی آسن تُلان، یِم کۭتیٛاہ مُشکِلات آسن تُلان۔ ییٚمہِ ساتن ژٕ روزٕ چھُکھ تھاوان، ییٚمہِ ساتہٕ ژٕ صُبح پٮ۪ٹھ شام تام فاقہٕ چھُکھ روزان، اور یہِ روزٕ ماہِ مبارک رمضان تمام گژھنہٕ پتہٕ چھِ اللہ تعالیٰ ہن پرٛٮ۪تھ مُسلمانس پٮ۪ٹھ اکھ زکوٰۃ، یتھ زکوٰۃ فطر ونان چھِ، وٲجِب قرار دِژمٕژ کہِ روزٕ تھٲیِتھ امہِ منٛز پرٛٮ۪تھ انسان دِیہِ اکھ رقم، یُس پتہٕ غریٖبن، یُس پتہٕ مسکیٖنن، فقیٖرن دِنہٕ یِیہِ، چوٗنٛکہِ یہِ ہیٚکہِ بہتر یہِ ادا کٔرِتھ پتہٕ، چوٗنٛکہِ أمۍ چھُ اکھ رٮ۪تھ احساس کوٚرمُت، بۄچھِ کتھ چھِ ونان، تریشہِ ہوٚت روزُن کتھ چھِ ونان، فاقے روزُن کتھ چھِ ونان۔ لہذا چھُ یُس یہِ فقیٖر چھُ، یُس یہِ مسکیٖن چھُ، گۄڈٕنیتھٕے چھُ یہِ کہِ فقیٖر کس ونو تہٕ مسکیٖن کس ونو۔ فقیٖر چھُ ونان تس، ییٚمِس زندگی گُزارنس منٛز مٲلی مُشکِلات آسن۔ بھلے مُمکِن چھُ کار آسہِ کران، کامہِ دۄہ آسہِ کران، مگر پنٕنۍ ضروٗرت زندگی آسہِ نہٕ پوٗرٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ حرکت آسہِ أمِس، مگر پنٕنۍ زندگی ہٕنٛز یِم ضروٗریات چھِ، پننہِ اہل عیال سٕنٛز یِم ضروٗریات چھِ، تِم چھُنہٕ ہٮ۪کان یہِ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ اور بیٚیہِ چھُنہٕ یہِ کٲنٛسہِ سوال تہِ کران کِہیٖنۍ۔ یہِ چھُ فقیٖر۔ لیکن مسکیٖن کیٛاہ چھُ؟ مسکیٖن چھُ آسان فقیٖر سٕنٛدِ کھۄتہٕ زیادٕ محتاج۔ مسکیٖنس چھُ اکھ مُشکِل یہِ آسان کہِ أمِس چھِ کٲم کرنس منٛز تہِ تِم وسٲیِل آسان کِہیٖنۍ، یہِ ہیٚکہِ کٲم کٔرِتھ۔ مُمکِن چھُ یہِ ہیٚکہِ معذوٗر ٲسِتھ، مُمکِن چھُ أمِس آسہِ نہٕ سۄ کٲم یُس یہِ ہیٚکہِ ہے کٔرِتھ، اور تَمہِ پتہٕ چھُ یہِ بیٚیِس دعوت سوال آسان کران، بیٚیِس منٛگان آسان۔ فقیٖرس چھِ حرکت، مگر مسکیٖنس چھَنہٕ حرکت کِہیٖنۍ۔ مسکیٖنس چھَنہٕ حرکت کِہیٖنۍ۔ مسکیٖن چھُ ساکِن، ساکِن یعنی چھُ رُکِتھ، یہِ چھُ ٹھٔہرِتھ، أمِس چھِ زندگی رُکِتھ گٔمٕژ، أمِس چھِ حرکت رُکِتھ گٔمٕژ۔ اتھ أمۍ سٕنٛدِ زندگی حرکت دِنۍ، أمۍ سٕنٛدِ زندگی تحرک دیُن، یہِ حرکتس منٛز انُن، یہِ چھِ باقٕے انسانن ہٕنٛز کٲم، یہِ چھِ سرمایہ دارن ہٕنٛز کٲم، یہِ چھِ ذمہٕ دارن ہٕنٛز کٲم، یہِ چھِ باقٕے انسانن ہٕنٛز کٲم۔ یہِ چھُ مسکیٖن توٚت تام واتان کہِ یہِ چھُ پنُن عزت دِوان اتھ منٛز، یہِ چھُ پنُن آبروٗ اتھ منٛز دِوان، یہِ چھُ داوس دِوان، تراوان، یہِ چھُ بیٚیِس برونٛہہ کنہِ پنٕنۍ آبروٗ کٕنان، پنُن عزت کٕنان۔ لہذا چھُ مسکیٖن فقیٖر سٕنٛدِ کھۄتہٕ زیادٕ محتاج آسان، زیادٕ محتاج آسان۔ پتہٕ یُس وۄنۍ یہِ فقر چھُ آمُت بیان کرنہٕ، فقیٖر، فقر چھُ پیغمبر رحمت للعالمین دۄیہِ قٕسمہِ بیان کران۔ اکھ فقر چھُ یُس فکری فقر چھُ آسان، بیاکھ فقر چھُ یُس مٲدی فقر چھُ آسان، غربت چھِ آسان۔ فکری غربت یتھ کُن معمولاً معاشرٕ بے توجہ چھُ۔ معاشرٕ چھُنہٕ اتھ فقیری سمجھان کینٛہہ۔ فکری غربت یعنی یُس انسان روحی تہٕ معنوی تہٕ اخلٲقی تہٕ فکری ثروت نِش محروم آسہِ۔ اخلاق چھِ اکھ ثروت، معنویت چھِ اکھ ثروت، روح، یہِ چھِ اکھ ثروت، اکھ روحی پاکیزگی اور فکری شعور، فکری بلندی، یہِ چھِ اکھ ثروت۔ ییٚلہِ انسان یہِ ثروت اتھ منٛز دِوان چھُ، امیُک اثر چھُ مٲدی فقرس پٮ۪ٹھ تہِ پٮ۪وان۔ چونکہ کرو پتہٕ عرض کہِ مٲدی، یُس غربت چھِ یِوان مٲدی طور انسانس، امیُک اکھ ریزن چھُ، اکھ جڑ چھُ، اسٲسی تہٕ بُنیٲدی جڑ یہِ کہِ یہِ چھُ فکری لحاظ کمزور، یہِ چھُ معنوی لحاظ آسان کمزور اور یہِ چھُ اخلٲقی لحاظ آسان کمزور۔ لہذا فکری لحاظ اگر انسان غنی یی کرنہٕ، معنوی اخلٲقی لحاظ اگر انسان ثروت مند بنہِ، غنی بنہِ، انسانس ہیٚکہِ واریاہ مسٲیل حل کٔرِتھ۔ مثلاً اکھ شخصا چھُ، یہِ چھُ سڑکہِ پٮ۪ٹھ، یہِ چھُ روڈس پٮ۪ٹھ، یہِ چھُ منٛگان، یہِ چھُ منٛگان، یہِ چھُ لُکن منٛگان۔ اکھ انسان چھُ أمِس یِوان، أمِس چھُ رۄپیہِ 10 دِوان۔ بیٛاکھ انسان چھُ أمِس مدد کران، أمِس چھُ ماسک آسان۔ بیٛاکھ انسان چھُ أمِس مدد کران، أمِس چھُ لباس دِوان۔ بیٛاکھ انسان چھُ أمِس مدد کران، أمِس چھُ بوٗٹھ انان۔ بیٛاکھ انسان چھُ أمِس مدد کران، أمِس چھُ گاڑِ منٛز اتٮ۪تھ تراوان۔ سٲلِم انسان، بیٛاکھ انسان چھُ ممکن أمِس آسہِ سرٛان کران۔ سٲلِم انسان چھِ أمِس خدمت کران۔ لیکن اکھ انسان چھُ یِوان یُس أمِس فکر بیدار کران چھُ، یُس أمِس شعور بیدار کران چھُ۔ ہُمو تہِ کٔر خدمت اور یہِ تہِ چھُ خدمت کران، یہِ تہِ چھُ أمِس فقیٖرس مدد کران، مگر یۄس أمۍ سٕنٛز مدد کرُن چھُ، یہِ چھُ بُنیٲدی تہٕ اسٲسی۔ ییٚلہِ أمِس شعور بیدار گژھان چھُ کہِ بہٕ چھُس اکھ انسان، مےٚ چھُ اللہ تعالیٰ ہن زُو دیُتمُت، مےٚ چھُن جان دیُتمُت، مےٚ چھِ نرِ دِژمَژٕ، مےٚ چھُ أچھن گاش دیُتمُت، مےٚ چھُ قۄدرت دیُتمُت، مےٚ چھُ طاقت دیُتمُت۔ کیازِ رزق تہِ چھُ یِہوٚے۔ رزق چھِ، انسانس گژھِ عقل ہوشس منٛز آسٕنۍ۔ شہید مطہری علیہ رحمہ ونان، رزق چھُ، انسان گژھِ بدنہٕ لحاظہٕ پُر قدرت آسُن۔ رزق چھُ، أمِس گژھِ عشق تہٕ محبت آسُن پننہِ اہل و عیالُک۔ ییٚلہِ أمِس یِم ترٛےٚ چیٖز چھِ، یِہوٚے چھِ رزق۔ لہذا ییٚلہِ أمِس یہِ انسان چھُ یِوان، أمِس چھِ عقل بیدار کران، أمِس چھِ عقل بیدار کران۔ ییٚمہِ ساتہٕ عقل بیدار گژھان چھےٚ، یہِ چھُ وۄتھان تھوٚد، یہِ چھُ سڑک أتی تراوان، یہِ چھُ دپان، نہ، بہٕ منٛگہٕ نہٕ کٲنٛسے، بہٕ کرٕ نہٕ کٲنٛسے، بہٕ تہِ وۄتھٕ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ، گژھٕ کھڑا، یِتھ کٔنٮ۪تھ باقٕے کامہِ چھِ کران، یِتھ کٔنۍ باقٕے زینان چھِ، یِتھ کٔنۍ باقٕے اہل و عیال پالان چھِ، تِتھے کٔنۍ پالہٕ بہٕ تہِ، تِتھے کٔنۍ پالہٕ بہٕ تہِ۔ فکری طور چھِ أمِس بیدار کران، اخلٲقی طور چھِ أمِس تعلیٖم یِوان دِنہٕ، معنوی طور، معنویتس پٮ۪ٹھ چھِ یِوان أمِس توجہ دِنہٕ کہِ ژٕ چھُکھ انسان، اللہ تعالیٰ ہن اشرف المخلوقات پٲدٕ کوٚرمُت۔ ژےٚ نہ پزی نہٕ اتھٕ دارُن کٲنٛسہِ، ژےٚ نہ پزی نہٕ روڈن پٮ۪ٹھ بِہُن، ژےٚ نہ پزی نہٕ سڑکن پٮ۪ٹھ بِہُن کینٛہہ۔ یہِ ثروت، یۄس معنوی، اخلٲقی تہٕ بالخصوص فکری ثروت چھےٚ، یہِ چھِ أمِس مدد کران مٲدی ثروت کماونہٕ خٲطرٕ۔ لہذا چھُ مٲدی فقر تہِ چھُ اکھ خطرناک فقر، اور فکری غربت چھِ ساروی کھۄتہٕ بٔڑ غربت۔ أکِس قومس اگر وٕچھو، أکِس قومس یتھ جایہِ واریاہ ودان چھُ، غربت ہا چھُ، غربت ہا چھِ، تتٮ۪تھ چھِنہٕ یتھ ودان، یِمن چھِ فکری غربت، یِمن چھِ فکری غربت، یِمن چھِ ثقافتی غربت۔ یتھ قومس چھِ ثقافتی غربت، فکری غربت، ساروی کھۄتہٕ بٔڑ غربت۔ اگر یِم فکری طور بیدار گژھن، اگر یِم فکری طور حسس منٛز یِن، اگر یِمن شعور بڑِ، یہِ قوم، یہِ ہیٚکہِ اصل اکھ پیش رفت کٔرِتھ، یہِ قوم، یہِ ہیٚکہِ بہتر پٲٹھۍ برونٛہہ کُن پٔکِتھ، یہِ ہیٚکہِ بہتر پٲٹھۍ برونٛہہ کُن پٔکِتھ۔ یۄس یہِ مٲدی غربت چھےٚ، یہِ چھُ، امیُک جڑ چھُ، امیُک ریشہٕ چھُ، بُنیاد تہٕ اساس چھےٚ شعور نہٕ آسُن، فکر نہٕ آسٕنۍ، عقل نہٕ لڑاوُن، معنوی اخلٲقی گراوٹ، معنوی طور نہٕ سٹرانگ، اخلٲقی طور نہٕ سٹرانگ، پاکیزگی نہٕ یِمن اندر۔ اگر یہِ چیٖز یی برونٛہہ کُن، تُہۍ وٕچھِو، مٲدی غربت روزِ نہٕ کینٛہہ۔ لیکن یُس یہِ فقر چھُ وۄنۍ أمِس اِنسانَس آسان، مٲدی فقر چھُ آسان، پیغمبر فرماوان، کاد الفقر ان یکون کفرا، یہِ فقیٖری چھِ اِنسانَس کُفرَس تام واتناوان، کُفرَس تام واتناوان۔ پیغمبر صلی اللہ علیہ وآلہ وسلم فرماوان، اللهم إني أعوذ من الكفر والفقر۔ خدایا، مےٚ بچاو تہٕ کفر نِشن، خدایا، مےٚ بچاو تہٕ فقر نِشن۔ فقال رجل، أکۍ شخصن ووٚن، یا ادلان، اے میانہِ ٹاٹھہِ پیغمبر، یِم چھا ہی فقیٖر آسُن تہٕ کٲفِر آسُن، کفر آسُن؟ قال نعم۔ دوٚپنَس، آ، بِلکُل، یِم چھِ ہی۔ یعنی اکھ فقیٖر، ییٚلہِ فقر چھُ یِوان، ییٚلہِ غُربت چھُ یِوان، یہِ چھُ کفرس تام واتان، کہِ کرٕ بہٕ پتہٕ کینٛہہ مورد بیان۔ بیٚیہِ جایہِ چھُ فرمان، الفقر أشد من القتل۔ فقر چھُ قتلہٕ کھۄتہٕ تہِ بدتر۔ اگر سوسایٹی غریٖب آسہِ، سُہ معاشرٕ غریٖب آسہِ، معاشرٕ فقیٖر آسہِ، یہِ معاشرٕ ہیٚکہِ کفرس تام وٲتِتھ، یہِ ہیٚکہِ کفرس تام وٲتِتھ۔ اور ییٚمہِ ساتن فقر یِوان چھُ، ییٚمہِ ساتن غُربت یِوان چھِ معاشرس، سماجس، أکِس شخصس، گۄڈٕنِچ کٲم کیٛاہ چھِ اَمیُک آثارو منٛز؟ کہِ یہِ چھُ خۄدایس نسبت بدگُمان گژھان، یہِ چھُ بدگُمان گژھان۔ کیٛازِ؟ یہِ چھُ وٕچھان اکھ طبقہٕ واریاہ مرفہ، اکھ طبقہٕ واریاہ سرمایہ دار، بہتریٖن زندگی گُزاران اور پنُن پان وٕچھان زٔمیٖنس لٲرِتھ۔ أمِس چھُ یتھ نظام کِس بارس منٛز شک و شبہات پٲدٕ گژھان۔ أمِس چھِ اللہ تعالیٰ سٕنٛدِس عدالتس پٮ۪ٹھ شک و شبہات پٲدٕ گژھان۔ أمِس اِنسانس یُس فقرن تہٕ غُربتن وولمُت چھُ آسان۔ لہذا ونیاو توے امیر المومنین فرماو، إن الله سبحانه فرض في أموال الأغنياء، کہِ اللہ تعالیٰ ہن دیُت فرض قرار سرمایہ دارن ہٕنٛدِس مالس منٛز أقوات الفقر، غریٖبن ہُنٛد غذا چھُ أتھۍ منٛز، غریٖبن ہُنٛد حق چھُ أتھۍ منٛز۔ کہِ امیر المومنین فرماوان نہج البلاغس منٛز بیٚیِس جایہِ، کٕہٕنۍ آسہِ ہے نہٕ غریٖب۔ زٲنۍزیو، اگر کُنہِ جایہِ غریٖب چھُ وٕچھان، زٲنۍزیو، کٔمۍ تام امیٖرن چھُ أمۍ سُنٛد حق کھیوٚمُت۔ حق کھیوٚنُک مطلب گوٚو، زکوٰۃ آسہِ نہٕ ادا کران، خُمُس آسہِ نہٕ ادا کران، صدقات، انفاق آسہِ نہٕ کران، صدقات آسہِ نہٕ دِوان، صدقات آسہِ نہٕ دِوان۔ دوٚیِم چیٖز چھُ، أمِس فقیٖرس چھُ دیٖن ناقص گژھان۔ کہِ امیر المومنین فرماوان، فإن الفقر منقصة للدين، فقر چھُ دیٖنس ناقص کران، فقر چھُ دیٖنس ناقص کران أمِس اِنسانس۔ کیٛازِ؟ یہِ ہیٚکہِ نہٕ حجسٕے گٔژھِتھ، یہِ ہیٚکہِ نہٕ انفاقٕے کٔرِتھ، یہِ ہیٚکہِ نہٕ زکوٰۃٕے دِتھ، یہِ ہیٚکہِ نہٕ صدقاتٕے دِتھ، یہِ ہیٚکہِ نہٕ مسجدن مدتھٕے کٔرِتھ، یہِ ہیٚکہِ نہٕ مکاتبن مدتھٕے کٔرِتھ، یہِ ہیٚکہِ نہٕ غریٖبن تہٕ مسکیٖنن مدتھٕے کٔرِتھ۔ لہذا چھُ أمۍ سٕنٛدِس دیٖنس نقص اکھ روزان، نقص اکھ روزان۔ ترٛیٚیِم چیٖز، أمِس فقیٖرس، یُس فقیٖر چھُ آسان، أمِس کیٛاہ چھُ؟ یہِ چھُ فرماوان، بے حیٲیی، یہِ چھُ فساد اخلٲقی منٛز گرفتار گژھان۔ یہِ چھُ فساد اخلٲقی منٛز گرفتار گژھان۔ ییٚلہِ غُربت آیہِ، اگر کٲنٛسہِ ماجہِ، کٲنٛسہِ بیٚنہِ غُربت آیہِ، یہِ ہیٚکہِ اخلٲقی فسادُک شِکار گٔژھِتھ۔ اگر سوسایٹی منٛز غُربت آیہِ، اخلٲقی فساد ہیٚکہِ اَتہِ زیادٕ وۄپدِتھ اَتھ سوسایٹی تہٕ اَتھ معاشرَس منٛز۔ ژوٗرِم چیٖز، أمِس چھَنہٕ عقل کٲم کران کینٛہہ غُربت سۭتۍ۔ غُربت چھِ واریاہ آسان أمِس۔ أمِس چھَنہٕ، ییٚلہِ آرام آسٮ۪س، ییٚلہِ أمِس سکوٗن آسہِ، یہِ ہے عقلہِ کٲم۔ لیکن ییٚلہِ أمِس مسٲیلن پٮ۪ٹھ مسٲیل چھِ آسان، مُشکِلاتن پٮ۪ٹھ مُشکِلات چھِ آسان، گاہے بچہِ سٕنٛدۍ مُشکِلات، گاہے شریٖکِ حیات سٕنٛدۍ مُشکِلات، أمِس چھَنہٕ عقل کٲم کران کینٛہہ۔ کہِ فرماوان، فإن الفقر مدهشة للعقل۔ عقل چھےٚ، یہِ فقر چھُ اِنسان سٕنٛدِ عقلہِ راوان۔ اِنسان سٕنٛز عقل چھِ راوان، أمِس غریٖب سٕنٛز عقل چھِ راوان، اَمہِ سوسایٹی تہٕ اَمہِ معاشرٕچ عقل چھِ راوان، سرگردان گژھان، ییٚلہِ اَتھ معاشرس غُربت چھِ آسان۔ بیٛاکھ چیٖز چھُ، یہِ چھُ پنُن عزت تہٕ آبروٗ معاشرس منٛز، سوسایٹی منٛز راوان۔ چونکہ غریٖب چھُ آسان، یہِ چھُ أکِس تہِ اَتھٕ داران، بیٚیِس تہِ اَتھٕ داران، بیٚیِس تہِ اَتھٕ داران، أمِس چھُنہٕ بِچارس کٕہٕنۍ تہِ عزت روزان۔ اور أمۍ سٕنٛدِس پٔزِس چھُ وَنان، یہِ چھُ اَپُز۔ اور أمِس چھَنہٕ کانٛہہ وقتا تہِ آسان، یہِ عبادت کَرِ أمِس اَسَن، یہِ پوٚز وَنہِ أمِس اَسَن۔ یہِ چھُ امیر المومنین فرماوان کہِ اگر یہِ اصل کتھ تہِ ونہِ، یتھ لاجِک آسہِ، یتھ منطق آسہِ، یتھ بہترین کتھ آسہِ، لیکن تتھ آسہِ نہٕ معاشرس تہٕ سوسایٹی منٛز کٕہٕنۍ تہِ ویلیو۔ کیازِ؟ أمِس چھنہٕ ثروت پٔتۍ کِنۍ سپورٹ اتھ کران کِہیٖنۍ۔ أتھۍ جایہِ چھِ سرمایہ دار، ییٚمِس نہٕ کتھِ کانٛہہ وزنٕے چھُ آسان، یتھ نہٕ کانٛہہ لاجِکٕے چھُ آسان، یتھ نہٕ کانٛہہ منطقٕے چھُ آسان، یۄس فضوٗل کتھ چھِ آسان، لیکن عوام چھِ یکدم دپان، "یہِ ہسا ووٚن فلٲنۍ۔" کیازِ؟ یِم چھِ تٔمۍ سٕنٛز ثروت وٕچھان، تٔمۍ سٕنٛز دولت وٕچھان۔ یِم چھِ دولتس وٕچھِتھ اتھ وزنس، اتھ کتھِ، یۄس نہٕ کِہیٖنۍ چھِ آسان، لیکن ثروت سۭتۍ چھِ اتھ وزن بڑان۔ لیکن غریٖبس چھِ آسان واریاہ بٔڑ کتھ چھِ سُہ آسان، واریاہ عمیٖق کتھ چھِ آسان سُہ۔ تتھ چھِ لاجِک آسان، تتھ چھِ استدلال آسان، دلیٖل چھِ آسان۔ مگر چوٗنٛکہِ ییٚلہِ سماج أمۍ سٕنٛز کتھ بوزان چھُ، وٕچھان چھُ، یہِ کُس چھُ، یہِ چھُ فلٲنۍ، ییٚمہِ ساتہٕ فلٲنۍ یِمن ذہنس منٛز یِوان چھُ، یِم چھِ دپان، "یا، یہِ چھَنہٕ کانٛہہ تیٖژاہ کتھ وزن تھاوان کِہیٖنۍ، کیٛازِ یہِ چھُ غریٖب انسان۔" وۄنۍ چھُ سوال، وۄنۍ چھُ سوال، حالانکہ یہِ غریٖب، یہِ غُربت وول انسان، أمِس یہِ فقر چھُ آسان، یہِ چھُ پننِس وطنس منٛز تہِ غریٖبٕے آسان، پننٮ۪ن رشتہٕ دارن منٛز تہِ غریٖبٕے آسان، پننٮ۪ن رشتہٕ دارن منٛز تہِ غریٖبٕے آسان۔ ییٚمہِ ساتہٕ أمِس پنٕنۍ رشتہٕ دار سرمایہ دار چھِ آسان، تِمن ییٚلہِ کانٛہہ خانٛدر یا کینٛہہ چھُکھ آسان، تِم چھِ انان بدلن بدلن، مگر یِم گژھن نہٕ مہراز دعوتس آسٕنۍ کینٛہہ، کیازِ تِمن گژھِ ریپٹیشن ڈاوُن۔ یِم گژھن نہٕ باقٕے چیٖز کرٕنۍ کینٛہہ۔ عزیزو، وۄنۍ چھُ یہِ سوال کہِ أسۍ کِتھ کٔنۍ ہٮ۪کو یہِ غُربت دوٗر کٔرِتھ؟ أسۍ کِتھ کٔنۍ ہٮ۪کو یہِ غُربت أکِس سوسایٹی کِس معاشرس منٛز دوٗر کٔرِتھ؟ سون وظیفہٕ کیٛاہ چھُ؟ سٲنۍ ڈیوٹی کیٛاہ چھِ؟ سٲنۍ ذمہٕ دٲری کیٛاہ چھِ؟ گۄڈٕنیتھ، اگر حکوٗمت دیندار آسہِ، اکھ حکوٗمت اسلٲمی آسہِ، حکوٗمتس چھِ اکھ ذمہٕ دٲری آسان غریٖبن تہٕ مسکیٖنن نسبت۔ یِتھ کٔنٮ۪تھ امیر المومن سٕنٛز یۄس حکوٗمت ٲس، یُس نظام اوس، امیر المومنین اوس بیت المال منٛز عادلانہ تقسیٖم کران، عادلانہ تقسیٖم کران، یِمن غریٖبن اوس برابر پنُن حصہٕ دِوان، نہ کہِ امیر وٹھان زیادٕ، غریٖب وٹھان کم، یِتھ کٔنۍ یتھ طاغوتی نظام یا سیکولر نظامس منٛز آسان چھُ۔ اتہِ چھنہٕ غریٖبن جایی آسان کُنہِ۔ یُس ثروت، سرمایہِ، سُہ چھُنہٕ عادلانہ تقسیٖم گژھان کینٛہہ۔ سُہ چھُنہٕ عادلانہ تقسیٖم۔ یعنی اگر اسلٲمی نظام آسہِ، اکھ حکوٗمت آسہِ، عادلانہ گژھِ تقسیٖم۔ لہذا امیر المومنین علی ابن ابی طالب علیہ السلامس چھِ آسان اکہِ دۄہ اکھ ژوٚٹ بچٲمٕژ۔ برابر کٔرٕن سُہ ستن، ستھ ونڈٕ ٲسۍ تِم یا ستھ گروہ ٲسۍ تِمن، برابر دِژٕن سارنٕے أڑ أڑ سُہ ژوٚٹ کٔرٕن تقسیٖم، کیازِ یہِ چھُ سارنٕے ہُنٛد حق۔ امیر المومنین ییٚمہِ ساتن بیت المال تقسیٖم اوس آسان کران، پتہٕ اگر زٔمیٖنس پٮ۪ٹھ دانہٕ کینٛہہ پیٚہن، سُہ اوس تِم جمع کران اور یِمن مستحقن تام واتناوان۔ پتہٕ اوس نمازِ زٕ رکٲژ پٔرِتھ ونان کہِ خدا گواہ روزِ، مےٚ پرے یِم نمازِ زٕ رکٲژ امہِ موٗجوٗب، یِم دِن مےٚ گوٲہی روزِ محشر، یِم دِن مےٚ روزِ محشر گوٲہی کہِ علی علیہ السلامس یُس بیت المال حوالہٕ اوس آمُت کرنہٕ، أمۍ کوٚر یہِ عادلانہ تقسیٖم، أمۍ واتنوو یہِ غریٖبن، أمۍ واتنوو مسکیٖنن۔ یہِ چھُ گۄڈٕنیتھ أکِس حکوٗمتس اکھ ذمہٕ دٲری آسان۔ دوٚیِم کیٛاہ چھُ؟ دوٚیِم چھُ یہِ کہِ یُس مےٚ عرض کوٚر گۄڈٕنیتھ تہِ، شعوٗری طور چھِ یِم بیدار آسان کرٕنۍ، فکری طور چھِ آسان یِم بیدار کرٕنۍ۔ یِمن غریٖبن اگر کٲنٛسہِ اِنسانس ژٕ گاڈٕ دِکھ رٔٹِتھ اور بیٛاکھ اِنسان چھُ أمِس گاڈٕ ہیٚچھان رٹناونہِ، یعنی کِتھ کٔنۍ چھِ گاڈٕ رٹنہِ، یِم چھِ فرق کران۔ أسۍ چھِ معموٗلاً غریٖبن مسکیٖنن گاڈٕ دِوان رٔٹِتھ۔ یِمن چھِ یِم گاڈٕ مۄکلان، دوٚیمہِ دۄہ چھِ یِم بیٚیہِ محتاج گژھان أمۍ سٕے کُنتھ کہِ اَسہِ دِ صُبحس بیٚیہِ گاڈٕ رٔٹِتھ۔ 10 دۄہ چھِ بیٚیہِ محتاج گژھان، اَسہِ دِ بیٚیہِ گاڈٕ رٔٹِتھ۔ 6 ریٚتۍ چھِ بیٚیہِ یِم یِوان درخواست ہٮ۪تھ، اَسہِ دِ تہٕ گاڈٕ 10 رٔٹِتھ۔ نہ، کمال چھُنہٕ یہِ کینٛہہ۔ کمال چھُ یہِ کہِ أمِس چھُ ہیٚچھناوُن کِتھ کٔنۍ رَٹھ ژٕ یہِ گاڈ، تاکہِ ییٚلہِ نہٕ پگاہ ژٕ آسکھ کِہیٖنۍ، یہِ ہیٚکہِ پانے گاڈ رٔٹِتھ، یہِ ہیٚکہِ پانے پنٕنۍ زندگی گُزٲرِتھ۔ أسۍ چھِنہٕ یہِ کران۔ أسۍ چھِ وٕچھان، آو کانٛہہ غریٖب، آو کانٛہہ فقیٖر، رۄپیَس 2000، رۄپیَس 3000، یِم کٔرِس حوالہٕ اوٚتھ، یہِ چھِ 4 ریٚتۍ بیٚیہِ پکان، یہِ چھِ 6 ریٚتۍ بیٚیہِ پکان۔ أمِس چھِنہٕ أسۍ ذہنی طور چھِنہٕ أسۍ یہِ بیدار کران کِہیٖنۍ، شعوٗری طور چھِنہٕ یہِ بیدار کران کِہیٖنۍ۔ أمِس چھِنہٕ أسۍ روزگار کمونُک طریٖقہٕ ہاوان کِہیٖنۍ۔ أمِس چھِنہٕ أسۍ رۄپیہِ 10 زیننُک طریٖقے ہاوان کِہیٖنۍ۔ نتیٖجہٕ چھُ آسان، یہِ اِنسان چھُ ہر وقتہٕ محتاج۔ یہِ چھُ 40 وٕہٕرۍ تہِ آسان پتہٕ منٛگٲنی آسان، 40 وٕہٕرۍ تہِ منٛگٲنی آسان۔ کیٛازِ؟ أسۍ چھِ أمِس ہُمہِ آیہِ دِوان۔ اصلی چھُ آسان گۄڈٕنِچ کٲم کرٕنۍ، یُس تہِ غریٖب آو، فقیٖر آو، أمِس بِہُن، یہِ سمجھاوُن، أمِس یہِ فکر بیدار کرٕنۍ، أمِس یہِ شعوٗر بیدار کرٕنۍ، عقلی طور، شعوٗری طور، فکری طور بیدار کرُن۔ بابا، ژٕ چھُکھ اکھ اِنسان، ژٕ چھُکھ اشرف المخلوقات، ژےٚ چھِ خلیفہ خدا بننٕچ صلاحیت۔ حیف چھُ ژےٚ پٮ۪ٹھ، ژٕ چھُکھ نہٕ ہٮ۪کان پننٮ۪ن بچن کیُتھ زیٖنِتھ۔ ییٚتہِ چھُ حیوان، تِم چھِ پننٮ۪ن بچن خٲطرٕ غذا ہٮ۪کان مہیا کٔرِتھ، مگر ژٕ چھُکھ نہٕ ہٮ۪کان، ژٕ چھُکھ أکِس بیٚکِس آسان منٛگان۔ اور معاشرٕ تہِ چھُ یُتھُے، معاشرٕ تہِ چھُ اَمے اینگلہٕ، اگر معاشرس غُربت آسہِ اوور آل کہِ چھےٚ لبنہٕ یِوان چھِ، یِم تہِ چھِ اَمے آیہِ بیدار کرُن۔ یِمن چھُ کار دیُن، یِمن چھُ طریٖقہٕ دیُن، یِمن چھُ یہِ چیٖز بیان کرُن۔ یِمن چھِ یِم سٲلِم چیٖز بیان کرٕنۍ، یِمن چھِ یِم سٲلِم چیٖز ونٕنۍ۔ نہ کہِ رۄپیہِ 10 دِتھ دپکھ ژٕ، چلو، أمِس کوٚڑ مےٚ حاجت، پگاہ آسہِ 10 دۄہہِ بیٚیہِ تٔتنَسٕے۔ نہ، أمِس چھُ وٕچھُن۔ پتہٕ ییٚمہِ ساتہٕ وۄنۍ ژٕ رۄپیہِ 10 تہِ دِکھ أمِس، یہِ تہِ وٕچھ یہِ کتٮ۪تھ دِکھ أمِس۔ اگر أمِس بچہِ پران چھِ، بہتر چھُ تٔتھۍ پٮ۪ٹھ کرُس خرٕچ، تاکہِ یہِ گژھِ پگاہ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا۔ بچس دِس بہتریٖن تعلیٖم، بچس دِس کوٗشِش کر تہِ کرنٕچ، ییٚمہِ سۭتۍ یہِ پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھِ۔ یہِ گوٚژھ نہٕ فضوٗل خرٕچ کرُن۔ گوٚو، دوٚیِم چیٖز چھُ شعوٗری تہٕ فِکری طور اَسہِ چھُ وظیٖفہٕ کہِ بیدار کرُن یہِ قوم۔ اَسہِ چھُ وظیٖفہٕ کہِ اگر کانٛہہ مِسکیٖن غریٖب آسہِ، تَس سمجھاوُن۔ اور ترٛیٚیِم چیٖز چھُ، یُس رسوماتِ شرعیہ چھُ، چاہے سُہ زکوٰۃ فطرہ چھُ، چاہے سُہ خُمُس چھُ، چاہے سُہ اوقاف قومس نِش چھُ، یہِ یِمن مستحقن تام واتناوُن، یہِ عادلانہ طور واتناوُن، عادلانہ طور واتناوُن۔ متاسفانہ چھُ یِتھ کٔنۍ مالِ ساداتس منٛز زیادٕ چھُ لبنہٕ یِوان۔ یِم سادات، چاہے خُمُس چھُ، چاہے زکوٰۃ چھُ، خُمسس زٕ حصہٕ چھِ، چاہے زکوٰۃ چھُ یا اوقاف چھُ، یہِ چھُ مستحق ییٚلہِ آسہِ، مستحقس دِیِو۔ سید ییٚلہِ مستحق آسہِ، امی ییٚلہِ مستحق آسہِ، مستحق چھُ شرط آمُت۔ نہ کہِ یِوان چھُ، نہ سا بہٕ چھُسے سید، مےٚ دِ سا۔ سید چھُنہٕ آمُت۔ سید مستحق اگر مالِ سادات دیُن چھُ، سُہ تہِ چھُ سیستانی صٲبُن فتویٰ، اگر کانٛہہ تٔمۍ سُنٛد مقلد آسہِ، سُہ ہیٚکہِ پانہٕ دِتھ۔ لیکن اگر رہبر انقلاب امام خامنہ ای سُنٛد مقلد چھُ کانٛہہ، امام خمینی سُنٛد، نہ، یِم ہٮ۪کن نہٕ پانہٕ دِتھ۔ یِم ہٮ۪کن نہٕ سید مستحقس تہِ پانہٕ دِتھ کِہیٖنۍ۔ یِمن چھُ اجازت رٹُن، پتہٕ ہٮ۪کن خرٕچ کٔرِتھ۔ لیکن أسۍ چھِ وٕچھان کہِ اگر 2000 گرٕ اَسہِ سادات چھِ اور 50% خُمُس چھُ اَتھ منٛز یہِ آسان، اور اَتھ چھُنہٕ عادلانہ تقسیٖم گژھان یِم فقیٖرن واتان کِہیٖنۍ۔ کینٛہہ چھِ یِمن تگان چھُ، یِمن زبان چھِ، یِم ہٮ۪کان چھِ ہٮ۪تھ، مگر کینٛہہ چھِ بِچارٕ یِمن نہٕ زبانٕے چھِ، یِمن نہٕ تگانٕے چھِ، یِمن نہٕ وَتَے پَے چھِ۔ لہذا چاہے مالِ امام ٲسِن، مالِ سادات ٲسِن، زکوٰۃ ٲسِن، گۄڈٕنیتھٕے مستحق وٕچھُن، مستحق وٕچھُن۔ اکھ انسان چھُ 10 جاین انان، بیٛاکھ انسان چھُ بِچارٕ أکِس جایہِ تہِ ہٮ۪کان أنِتھ۔ أکۍ چھِ آسان 10 جاین درخواست ترٛٲومٕتۍ۔ اور یہِ چھُنہٕ عادلانہ تقسیٖم گژھان کِہیٖنۍ۔ اور یِتھَے کٔنٮ۪تھ یُس اکھ عظیٖم رقم جمع چھُ یتھ قومس نِش جمع گژھان، تِم تہِ اگر امیر المومنین سٕنٛز سیرت وٕچھن، تِم تہِ کہِ بوٚڑ رقمہ چھُ زکوٰۃ فطرُک جمع گژھان بزرگانن نِشن یا باقین چیٖزن ہُنٛد، کہِ امیر المومنین کِتھ کٔنۍ اوس یہِ واتناوان آسان یِمن مستحقن تام، غریٖبن تام۔ أکِس غریٖبس چھِ 10 چکر پٮ۪وان کرٕنۍ، اور تس چھِ رۄپیس 500 لگان کِراے، پتہٕ چھِ رۄپیس 300، 400 ہٮ۪تھ یِوان تورٕ۔ مےٚ نِش یا بیٚیِس نِش۔ بیٛاکھ یُس ژوٗرِم چیٖز چھُ اَسہِ، یۄس ذِمہٕ دٲری چھِ، سۄ چھِ یہِ کہِ اَسہِ پَزِ انفاقُک کلچر ڈیولپ کرُن۔ اَسہِ پَزِ انفاق قومس منٛز لُکن اندر یہِ اُجاگر کرُن، بابا انفاق کٔرۍتو۔ کہِ قرآن چھُ ونان، یا ایھا الذین آمنوا وانفقوا مما رزقناکم۔ اے انسانو، ایمان أنِو، انفاق کٔرِو، یہِ تۄہہِ مےٚ رِزق دِتوٗ۔ رِزق چھُ پروردگار سُنٛد، مال چھُ پروردگار سُنٛد۔ انسان تُل امہِ منٛز کینٛہہ دِ راہہِ خۄداہس منٛز، پننہِ حیثیت اعتبار دِ راہہِ خۄداہس منٛز، دِ غریٖبس، دِ مسکیٖنس، دِ غریٖبس، دِ مسکیٖنس۔ البتہ مےٚ کوٚر گۄڈے عرض، یُس مستحق آسہِ۔ کیازِ بہٕ چھُس پانہٕ رٹنہٕ نماز جمعہ آسان پرناوان، واریاہ کینٛہہ چھِ آسان یِم مستحقٕے چھِ آسان۔ پتہٕ چھِ نہ، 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 یِم چھِنہٕ ٲسمٕتۍ مستحقٕے۔ اور یِم مستحق چھِ آسان، تِم بِچٲرۍ چھِنہٕ ہٮ۪کان برونٛہہ کُن پٔکِتھٕے۔ دَپان چھِ، دِ پننہِ مالہٕ منٛز، اَمہِ منٛز کر انفاق۔ اور یِہوٚے چھُ محفوٗظ، یِہوٚے روٗزِ باقٕے تہِ۔ امیر المومنین علی ابن ابی طالب علیہ السلامس اوس اَکہِ دۄہ اکھ رقم، اکھ رقم اوسُس چندس منٛز، پونٛسہٕ اوسُس چندس منٛز۔ دوٚپنس، اے پونٛسہٕ، یوٚتام ژےٚ میٲنِس چندس منٛز، ژٕ چھُکھ نہٕ میون کِہیٖنۍ۔ ییٚلہِ بہٕ ژےٚ خۄدایہِ سٕنٛدِ وتہِ منٛز دِمکھ، تیٚلہِ بنکھ ژٕ میون پونٛسہٕ۔ تیٚلہِ بنکھ ژٕ میون پونٛسہٕ۔ ییٚلہِ امام معصوم سٕنٛدِس دورس منٛز اکہِ ساتن اکھ بٲگران چھُ ماز فی سبیل اللہ غریٖبن مسکیٖنن، پتہٕ چھُ امام فرماوان تس، بٲگرُس، جناب، ییٚتہِ بچاو وۄنۍ یُتُے، دوٚپنَس، نہ، یُس ژےٚ دیُتُتھ یِمن غریٖبن، مسکیٖنن، مستحقن، یِہوٚے بچاو، یہِ بچاو نہٕ کِہیٖنۍ۔ یہِ چھِ چانہِ نظرِ تل۔ نگاہ چھِ بدلاوٕنۍ معاشرس۔ بابا، انفاق کٔرِو، سخاوت مند قوم بٔنِو، سخاوت مند قوم بٔنِو۔ غریٖبن، مسکیٖنن پرٛژھِو۔ کیازِ؟ قرآن تہِ چھُ ونان، "ما سلککم فی سقر"، تُہۍ کیازِ ترٛٲیِو جہنمس منٛز؟ ژٕ ونان زٕ ژور چیٖز، تِمو منٛز اکھ کہِ أسۍ ٲسۍ نہٕ غریٖب تہٕ مسکیٖن کھیاوان چاوان، أسۍ ٲسۍ نہٕ تِم چاوان۔ ثروت ٲس، مگر امہِ منٛز ٲسۍ نہٕ کڑان تِہنٛدِ خٲطرٕ کِہیٖنۍ، امہِ منٛز ٲسۍ نہٕ تِہنٛدِ خٲطرٕ دِوان کِہیٖنۍ۔ بہٕ چھُس بار بار آسان ونان، یُس زٔمیٖن ژےٚ وَتہِ کُن ترٛووُتھ، سُے چھُے پَنُن۔ یُس ژےٚ دیوارَس اَندَر گوٚنٛڈُتھ، سُہ نہ چھُے نہٕ پَنُن، کیٛازِ ہُہ لٔگی بکار ٲخرَتَس منٛز۔ یُس پونٛسہٕ ژےٚ مسجد دیُتُتھ، یُس پونٛسہٕ ژےٚ امام بارَس دیُتُتھ، یُس پونٛسہٕ ژےٚ دیٖنی تعلیٖم پٮ۪ٹھ خرٕچ کوٚرُتھ، یُس پونٛسہٕ ژےٚ غریٖبَن، مسکیٖنَن صحیح طریٖقَس پٮ۪ٹھ یِمَن پٮ۪ٹھ خرٕچ کوٚرُتھ، یِہوٚے پونٛسہٕ چھُ محفوٗظ، یِہوٚے پونٛسہٕ چھُ محفوٗظ۔ لہذا چھُ یہِ کلچر ڈیولپ کرُن، انفاق کرنُک۔ یہِ بخیلی ہُنٛد یُس کلچر چھُ متاسفانہ سوسایٹی منٛز، معاشرس منٛز، کہِ خرچہٕ کرنُک چھُنہٕ یِمن اندر سُہ حِصٕے پٲدٕ گٔمٕژ۔ یِم چھِ سٲلِم دپان، ژوٗرمہِ نسلہِ، ٲٹھمہِ نسلہِ، 10مہِ نسلہِ تام تھاوو جمع کٔرۍ کٔرۍ۔ نہ بابا، ہمسایہِ ٲسی غریٖب، باقٕے کانٛہہ ٲسی غریٖب، یِمن نسبت چھِ ژےٚ ذمہٕ دٲری۔ امیر المومنین اوس راتھ کیُتھ ساران، بہٕ چھُسے نہٕ ونان راتھ کیُتھ سار، دۄہلے سار تہٕ مگر گژھ۔ یِہُنٛد حق چھُے گردنہِ پٮ۪ٹھ، یِہُنٛد حق چھُے گردنہِ پٮ۪ٹھ، اے انسان۔ اور پٲنٛژِم چیٖز، سُہ گوٚو یہِ کہِ اسراف کٔرِن سماجس تہٕ معاشرس منٛز دوٗر۔ اسراف چھُ واریاہ گژھان، فضوٗل خرچی چھُ واریاہ گژھان۔ اگر خاندرس منٛز رۄپیس 3 لچھ چھِ لاگان، رۄپیس 50,000 چھُ اسرافس منٛز ضایع کران، امے منٛز تہٕ رۄپیس 20,000۔ یہِ کر پننہِ جایہِ نیت کہِ پروردگارا، مےٚ چھُ انُن مہرازس سوٗٹ 20، نہ بہٕ انہٕ نہٕ 20 کینٛہہ، بہٕ انہٕ 24، ژور انہٕ بہٕ أکِس غریٖبس تہٕ مسکیٖن سٕنٛدِ خٲطرٕ۔ مہرنہِ چھِم سوٗٹ 20 انٕنۍ، بہٕ انہٕ 24 یا بہٕ انہٕ 60، کہِ امہِ ژور دِم غریٖبس تہٕ مسکیٖنس۔ مےٚ چھِ بوٗٹھ ترٛےٚ انٕنۍ مہرازس یا مہرنہِ بوٗٹھ ترٛےٚ انٕنۍ، بہٕ انہٕ ٲٹھ، زٕ دِم غریٖبس تہٕ مسکیٖنس۔ مےٚ چھُ سۄنہٕ رۄپیس لچھس انُن، نہ، 2,000، 3,000 اَنہٕ، 4,000، 5,000 اَنہٕ بہٕ اَمہِ منٛز غریٖبَس کِس۔ غریٖب تھاوو خانٛدرَس منٛز یاد۔ غریٖب تھاوو خانٛدرَس منٛز یاد۔ مےٚ چھُ رۄپیَس 2 لَچھ، یِتھ کٔنٮ۪تھ 4 لَچھ نقد، اَمہِ منٛز تُل رۄپیَس 10,000 کر بیٚیہِ تہِ غریٖب سٕنٛدِ خٲطرٕ کر نیت اَتھ منٛز۔ اور اسراف نِش کر دوٗری۔ اگر سماجس منٛز یُس اسراف چھُ گژھان، فضوٗل خرچہٕ چھِ گژھان، بالخصوٗص خانٛدرن منٛز ونہٕ بہٕ، اگر یہِ رُکاونہٕ یِیہِ اور امہِ منٛزُک یہِ پونٛسہٕ غریٖبن مسکیٖن، واریاہ مسٲیِل گژھن امہِ سۭتۍ تہِ حل، واریاہ مسٲیِل گژھن امہِ سۭتۍ تہِ۔ کینٛہہ غریٖب ہٮ۪کن امہِ سۭتۍ تہِ پٔلِتھ، کینٛہہ غریٖب ہٮ۪کن امہِ سۭتۍ تہِ پٔکِتھ۔ لہذا چھِ یِم امیُک سٲنۍ ذمہٕ دٲری کہِ أسۍ گٔژھۍ معاشرٕ شعوٗری طور بیدار کرٕنۍ، یہِ غریٖب، یہِ فقیٖر فکری طور بیدار کرُن۔ دوٚیِم، یِم تہِ رقوٗماتِ شرعیہ اَسہِ نِش چھِ، یِم گٔژھۍ عادلانہ تقسیٖم گژھٕنۍ، یِم گٔژھۍ حق وٲلِس نِش واتُن۔ اکھ نفر چھُ، مےٚ کوٚر عرض، اکھ نفر چھُ 10 جاین رٹان، بیٛاکھ چھُنہٕ بِچارٕ ہٮ۪کان أکِس جایہِ تہِ رٔٹِتھ۔ یہِ گوٚژھ عادلانہ تقسیٖم گژھُن۔ اور یُس اوقافُک پونٛسہٕ چھُ، یہِ گژھِ صحیح جایہِ یِمن پٮ۪ٹھ خرٕچ گژھُن۔ یہِ گژھِ یِمن جایہِ خرٕچ گژھُن۔ اَسہِ چھُ ماشاء اللہ شیعہ کمیونٹی واریاہ بوٚڑ اوقاف۔ اور یِتھے کٔنٮ۪تھ چھُ انفاق قومس منٛز رٲیِج کرُن، دِنُک یِمن اندر سُہ رجحان پٲدٕ کرُن، یِم گٔژھۍ بخیلی نِش نٮ۪بر نیرٕنۍ، یِم گٔژھۍ ہٮ۪کٕنۍ دَپٕنۍ، نہ چلو، مےٚ آو تنخواہ رۄپیَس 50,000، چلو، اَمہِ منٛز تُل 1000، تھاوٕ بہٕ غریٖب سٕنٛدِ خٲطرٕ، اَمہِ منٛز تُل رۄپیَس 2000، مےٚ کوٚر اوٚتانۍ عرض، یہِ تھاوٕ بہٕ أمۍ سٕنٛدِ خٲطرٕ۔